فرجهم۔ سۭتۍ پنُن یہِ کالا۔ دین ایمان و صل على محمد وآل محمد۔ رات دۄہ نفسُک قطع طریق۔ سٲری ؤنۍزیو رَس رَس یہِ در پاے، در پاے۔ چھُم بیٚیہِ ؤنِو سٔمِتھ پانہٕ کھوژنہٕ بغٲر یہِ در پاے۔ رات دۄہ نفسُک قطع طریق۔ در پاے چھُم معبودا۔ کر تام بدرگاہِ توفیق۔ نِمہٕ پَے، نِمہٕ پَے اصلس بہترین کوٚر جناب زہرا، کٔرِو یہِ پرُن قبول۔ آمین۔ خدایا شفیع چھی خانہ نبوت، خانہ امامت، یتھ مجلس منٛز حٲضِر سابقانہ سان، مےٚ سان سارنٕے ہٕنٛدۍ خانہٕ کر آباد۔ آمین۔ سارنٕے ہٕنٛدۍ خانہٕ کر آباد۔ آمین۔ یہِ خانہٕ کرُن آباد۔ آمین۔ شفیع چھے فاطمہ زہرا سلام اللہ۔ گرس منٛز چھُ بیمار، شفیعن میں جناب زہرا۔ أمِس بیمارس بخش شفا۔ آمین۔ پننہِ دواخانُک کر۔ آمین۔ واریاہو حاجت مندو التماس۔ خدایا شفیعن میں باب الحوائج جناب عباس علیہ السلام۔ سارنٕے ہٕنٛدۍ حاجات مےٚ ہیٚکہِ رسان کرناوُن۔ آمین۔ یِمن یِمن مشکلات خدایا شفیعن میں مشکل کشا، تِہنٛدۍ مشکلات کر آسان۔ آمین یا رسول۔ قرض دارن ہُنٛد قرض کر ادا۔ آمین۔ ظٲلِم فنا۔ یا اللہ۔ حاکمِ عادل کرُن عطا۔ آمین۔ میون امام کرُن سانہِ حد ظہور۔ آمین۔ دیٖدار کر سانہِ گۄناہ گار چشم۔ آمین۔ بیٚیہِ اَکہِ بُلند اکھ صلوات۔ اللهم صل على محمد وآل محمد۔ آخر چھُم وُچھُن۔ وٕچھُن۔ دارِ مکافات۔ دارِ مکافات، دارِ آخرت۔ یہِ زندان زندگی کوٗت کالا بہٕ کَڑٕ کوٗت کالا۔ اللهم صل على محمد وآل محمد۔ ٲخٕر چھُم وٕچھُن دارِ مکافات۔ کڑٕ کوٗت کالا یہِ زندان زندگی بہٕ کڑٕ۔ ہر کٲنٛسہِ نبیَن، ہر کٲنٛسہِ ؤلِیَن، ہر کٲنٛسہِ ؤسیَن، ہر کٲنٛسہِ عٲرفَن یَتھ دُنیاہَس دِژمٕژ تشبیہ زِندانَس سۭتۍ۔ مولایہِ کائناتَس ییٚلہِ ضرب آو مسجدِ کوفَس منٛز، سُہ تہِ وَنان، پانہٕ از گوکھ دُنیہکہِ قٲد خانہٕ منٛز آزاد۔ ٲخٕر چھُم وٕچھُن دارِ مکافات۔ خدایا، مےٚ چھُ وٕچھُن سُہ بیٛاکھ اکھ دُنیا، یہِ زِندانہِ زِندگی، یہِ دُنیاہُک زِندان کۭتِس کالس کڑٕ بہٕ؟ ٲخٕر چھُ مےٚ تہِ ییٚمہِ زِندانہٕ منٛز رِہا گژھُن۔ ٲخٕر چھُ مےٚ تہِ ییٚمہِ زِندانہٕ منٛز آزاد گژھُن۔ یہِ زِندانہِ زِندگی بہٕ کڑٕ۔ ہے، وَنَکھ نا بیٚیہِ۔ ٲخٕر چھُم وٕچھُن دارِ مکافات۔ سارنٕے وٕچھُن سُہ عالم عزادارو۔ خدایا شفیع اہلِ بیت طاہرین علیہ السلام، سون ٲخرت کٔرزِ آباد۔ آمین۔ سون ٲخرت کٔرزِ آسان۔ آمین۔ سون حشر نشر کٔرزِ باغ غلامانِ علی مرتضیٰ۔ آمین۔ ؤنِو یہِ کڑٕ کوٗت کالا یہِ زِندانہِ زِندگی۔ اگر نہٕ تکلیف گژھِ، بیٚیہِ وَنَکھ نا اَکہِ لَٹہِ۔ ؤلِو، پنٕنۍ قبر یاد کرٕنۍ، پنُن ٲخرت یاد کرُن، یِہوٚے چھُ توبہٕ عزادار۔ یہِ زِندان زِندگی بہٕ کڑٕ۔ زِندانہِ زِندگی کڑٕ کوٗت کالا۔ کٔرٕم بندی کۭژاہ۔ لفظ ؤنِو تھوٚد پہن تہِ، رگہٕ پاے، رگہٕ پاے۔ ریس مانہِ کرم بندی کۭژاہ ریس مانہِ رگہٕ پرِ۔ ییٚمہِ ساتن أمِس سوٗرس چھُنہ اَتھ قٲد خانس منٛز تھاوان، ییٚلہِ کانٛہہ سنگیٖن جُرم آسہِ أمۍ کوٚرمُت، پتہٕ تھاوہوس قٲد خانس منٛز۔ اکھ چھِس تھاوان زِندانس منٛز، اکھ چھِس تھاوان قٲد خانس منٛز، بیٚیہِ چھِس ہچن آسان اکھ زنجیٖر کٔرِتھ، کھۄرن چھس آسان بیٛاکھ زنجیٖر کٔرِتھ، حلقس چھس آسان بیٛاکھ طوق، بیٛاکھ زنجیٖر کٔرِتھ۔ کٔرٕم بندی کۭژاہ، خدایا، مےٚ کِتھ کٔنۍ کوٚر پنُن پان بنٛد یتھ دُنہِکِس قٲد خانس منٛز؟ کٔرٕم بندی کۭژاہ ریس مانہِ رگہٕ پے، مےٚ ہسا چھُ بندس بندس ریس مان کٔرِتھ۔ مےٚ ہسا چھُ بندس بندس ریس مان، مےٚ چھُ بندس بندس رز کٔرِتھ۔ خدایا، بہٕ کتہِ گژھٕ امہِ ریس مانہِ منٛز، امہِ زندان منٛز آزاد، ییٚتہِ بہٕ ؤلِتھ چھُس؟ بہٕ چھُس ؤلِتھ، کتہِ گژھٕ بہٕ آزاد؟ یِتھ کٔنۍ زن قرآن چھُنہ ونان، یا ایھا الذین آمنوا لا تلہکم اموالکم ولا اولادکم عن ذکر اللہ ومن یفعل ذلک فاولئک هم الخاسرون۔ اے ایمان والیو، یُتھ نہ تُہنٛدۍ اولاد تہٕ تُہُنٛد مال تۄہہِ خدایہِ سٕنٛدِ ذِکرِ نِش دوٗر کرِ۔ حسا تھٲیزیو، یُتھ نہ تُہنٛدۍ اولاد، تُہُنٛد مال تۄہہِ خدایہِ سٕنٛدِ ذِکرِ نِش غٲفِل کریو، یُتھ نہ مُنعِم سٕنٛدِ محبت بجایہِ دُنیاہُک محبت دِلس منٛز تھٲیِو۔ اگر ہا تۄہہِ یہِ کوٚروٕ، تُہۍ ہا چھِو بٔڑۍ خسارس منٛز، تُہۍ ہا چھِو واریاہ خسارس منٛز۔ تی ووٚنُن، گویا کہِ خداوندِ کریٖما، مےٚ چھُ زنجیٖر کٔرِتھ، بہٕ چھُس یتھ دُنہِکِس قٲد خانس منٛز، مگر زنجیٖر چھم کرِمٕژ پانس، گویا کہِ ہتھٮ۪ن چھم اولادن ہٕنٛز زنجیٖر، گویا کہِ کھۄرن چھم مال و جایدادٕچ زنجیٖر، گویا کہِ ۂٹِس چھُم رشتہٕ دارن تہٕ احبابن ہُنٛد زنجیٖر۔ خدایا، یِم زنجیٖر گژھن تیٚلے یَلہٕ، ییٚلہِ حضرت عزرائیل ونٮ۪م، "وۄتھ سا، آز گوکھ دُنہِکہِ قٲد خانہٕ رِہا۔" صلوات۔ اللهم صل على محمد وآل محمد۔ مےٚ تھایام کانٛہہ مِصرٕ بس۔ مےٚ تھایام پوشیٖدٕ گۄناہ، یتھ دُنیاہس منٛز اوسُس ژوٗرِ ژوٗرِ گۄناہ کران، ژوٗرِ ژوٗرِ اوسُس گۄناہ کران، اوس کانٛہہ گوٚژھُم نہٕ وٕچھُن۔ پنٕنۍ گۄناہ تھٲیِم ژوٗرِ، پننٮ۪ن عٲبن پٮ۪ٹھ کوٚرُم ہمیشہِ پردٕ، پننٮ۪ن عٲبن پٮ۪ٹھ ترٛووُم پردٕ، پنٕنۍ گۄناہ تھٲیِم ژوٗرِ۔ مگر مےٚ تھایام پوشیٖدٕ گۄناہ، یُتھ نہٕ سپنہِ کانٛہہ آگاہ۔ خدایا، یتھ دُنیاہس منٛز اوسُس تِتھ کٔنۍ گۄناہ کران زِ لُکن نِش اوسُس عزیز، محبوب، معزز، مگر گۄناہ اوسُس ژوٗرِ ژوٗرِ کران۔ پنٕنۍ گۄناہ تھٲیِم پوشیٖدٕ، تاکہِ لُکن گژھِ نہٕ آشکار گژھُن، یہِ ہا چھُ گۄناہ کران۔ مگر خدایا، ییٚتہِ ہا تھٲیِم ژوٗرِ، تتہِ کیٛاہ کرٕ؟ تتہِ کیٛاہ کرٕ؟ تتہِ کیٛاہ پردٕ روزِ؟ تۄہہِ چھُ وَنُن یہِ گواہ، مگر ودان ودان گواہ۔ ییٚتہِ آسن پننی پان گواہ۔ عزادارو، ؤلِو پنٕنۍ کیٛاہ یاد کرو، یِمن پٮ۪ٹھ وَدو۔ تَتہِ کیٛاہ پردٕ روزِ۔ رَز ؤنِو وَدان وَدان، اَکھ وَدنٕچ باکھا گژھِ۔ یا بَنہِ توبٕچ مجلِس عزادار۔ ؤنِو بنٛد گواہ۔ ییٚتہِ آسن پننی بنٛد گواہ۔ ییٚتہِ آسن۔ اے سون توبہٕ کر قبوٗل۔ آمیٖن۔ مےٚ تھایام پوٗشیٖدٕ گۄناہ۔ ژوٗرِ ژوٗرِ اوسُس گۄناہ کران۔ یُتھ نہٕ سپنہِ کانٛہہ آگاہ۔ یہِ گوٚو یہِ دُنیا۔ ییٚتہِ توٚگُم، تھٲیِم ژوٗرِ پنٕنۍ گۄناہ۔ تتہِ کیٛاہ کرٕ خۄدایا؟ سُہ دۄہ کوٗتاہ سخت تریٖن دۄہ آسہِ۔ تتہِ کیٛاہ کرٕ؟ تتہِ کیٛاہ پردٕ روزِ؟ تتہِ کُس تھایہِ یِمن گۄناہن پٮ۪ٹھ پردٕ؟ تتہِ کُس تھایَم پردٕ؟ ییٚتہِ آسن پننی بنٛد گواہ۔ تتہِ آسن پننی۔ آیا شفیع چھِ فاطمہ۔ شفیع جی جناب زہرا السلام۔ اَسہِ چھَنہٕ کانٛہہ عملہ۔ مگر چھِ اَسہِ فقط اُمید فاطمہ زہرا۔ اَسہِ چھِ اُمید رسول اللہ۔ خدایا، سون توبہٕ کر قبوٗل۔ آمیٖن۔ أسۍ چھِ خدایا زار زار ودان مومنیٖن، خدایا۔ شفیع میں جناب زہرا السلام۔ یہِ سون توبہٕ کر قبوٗل۔ آمیٖن۔ ؤنِو عزادارو، اکھ ودنٕچ آواز آ دِمو۔ خبر چھَنہٕ کٔمِس کٔمِس مومن سُنٛد دُعا گژھِ قبوٗل، کٔمۍ سُنٛد توبہٕ گژھِ قبوٗل، أسۍ سٲری گژھو رستگار۔ ؤنِو پننٮ۪ن گۄناہن پٮ۪ٹھ اکھ نظرا، پتہٕ اتھ گۄناہن پٮ۪ٹھ یہِ نظر کٔرِتھ پتہٕ اکھ ودنٕچ آوازا۔ تتہِ کیٛاہ پردٕ روزِ؟ ؤنِو یہِ بنٛد گواہ۔ ییٚتہِ آسن پننی بنٛد گواہ۔ زہرا کٔرنو دیٖن دُنیا آباد۔ آمیٖن۔ مطمئن گوس واللہ۔ تتہِ کیٛاہ پردٕ روزِ ییٚتہِ آسن پننی پننی۔ اليوم نختم على أفواههم وتكلمنا أيديهم وتشهد أرجلهم بما كانوا يكسبون۔ سُہ دۄہ کوتاہ سخت تریٖن دۄہ آسہِ۔ سُہ دۄہ کوتاہ سخت تریٖن دۄہ آسہِ مومنو، ییٚمہِ دۄہ اِنسان سٕنٛدِس دہانس قُلُف یی لگاونہٕ، اِنسان سُنٛد دہان گژھِ بنٛد، اِنسان سٕنٛدۍ اعضا دِن پانے جواب، کۄس نیکی چھےٚ کٔرمٕژ، کۄس بدی چھےٚ کٔرمٕژ۔ پتہٕ یی اِنسان سٕنٛدۍ پانے اَتھٕ دِن جواب، اَسہِ کۄس نیکی کٔر یِمو اَتھو سۭتۍ، اَسہِ کۄس بدی کٔر۔ یِم کھۄر دِن پانے جواب، ہر کانٛہہ اعضا دی پانے جواب، کۄس نیکی چھےٚ کٔرمٕژ، کۄس بدی چھےٚ کٔرمٕژ۔ مگر مصنف وَنان، بہٕ ہسا پھوٚرُس، بہٕ ہسا گوس پھٔرِتھ، بہٕ ہسا گوس پھٔرِتھ پننِسٕے پانس، مےٚ ہسا کٔر ژوٗر پننِسٕے پانس۔ مگر ییٚلہِ ژوٗر ژوٗر کٔرِتھ نیران چھُ، کیازکہِ موضوع چھُنہ ژوٗر، یہِ گژھِ ہا وقت آسُن، پتہٕ کرہو بیان، پتہٕ ونہو تۄہہِ برونٛٹھ کنہِ کِتھ کٔنۍ چھُ یہِ مصنف یہِ ژوٗر بیان کران، یہِ دُزدی بیان کران۔ ییٚلہِ وۄنۍ ژوٗر ژوٗر کٔرِتھ نیران چھُ، اَمہِ پتہٕ گژھِ أمِس تِژھ جایا آسٕنۍ، یَتھ جایہِ یہِ ژوٗرِ روزِ، یَتھ جایہِ یہِ چھٔپِتھ روزِ، یۄس أمِس چھپن جایا گژھِ آسٕنۍ۔ دَپان، بہٕ ہسا گوس پننِسٕے پانس پھٔرِتھ، مےٚ کٔر پننِس پانس ژوٗر، مگر وۄنۍ گژھم چھپن جایا آسٕنۍ۔ چھپن جاے کیٛاہ چھس؟ وۄنۍ چھم چھپن جایا دولت خانہ رسالت پناہ، رسالت پناہ۔ سٲری ؤنِو یہِ اِنشاء اللہ، اَتھٕ تھوٚد تُلِتھ اِنشاء اللہ۔ کارم خلاص، خلاص گوٚو مۄکلایہِ۔ مۄکلایہِ۔ ہاے ہاے۔ کارم خلاص۔ وَن بیٚیہِ اَکہِ۔ کارم خلاص، اِنشاء اللہ۔ کَرٮ۪م خلاص، مےٚ سا مۄکلایہِ سُے رسول خدا۔ صلی اللہ علیہ وآلہ وسلم۔ وۄنۍ چھَنہٕ چھپن جایا۔ ییٚلہِ ژوٗر کٔرِتھ چھِ نیران، اَمہِ پتہٕ چھُ أمِس کانٛہہ تِژھ جایا آسان، یَتھ جایہِ یہِ پَنُن پان ژوٗرِ چھُ تھاوان۔ یِتھ کٔنۍ وَنان مُصنِف، بہٕ ہسا پھوٚرُس پنٛنِس پانَس، پنٛنِس پانَس گوس پھٔرِتھ۔ وۄنۍ ییٚلہِ مےٚ روزِ محشرس منٛز عذابٕکۍ ملٲیِک ژھانٛڈنہِ نیرن، مےٚ ہسا چھُ بہتریٖن اکھ چھپن جایا۔ سُہ کیٛاہ گوٚو؟ سُہ گوٚو دامنِ رسول خدا۔ صلی اللہ علیہ وآلہ وسلم۔ بہٕ ہسا تھاو پنُن پان أتھۍ دامنس تل ژوٗرِ۔ اللہ۔ بہٕ ہسا تھاو پنُن پان دامنِ علی مرتضیٰ۔ علیہ السلام۔ مےٚ ہسا چھِ چھپن جاے بہتریٖن، بہتریٖن چھپن جاے چھِ مےٚ روزِ محشرس منٛز۔ مگر وۄنۍ ییٚلہِ ژھانٛڈان، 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 ژھانٛڈان واتن یِم عذابٕکۍ ملٲیِک مےٚ نِش، ییٚلہِ یِم ژھانٛڈان، ژھانٛڈان واتن، ییٚلہِ یِم واتن مےٚ نِش، اَتہِ دَپن، "وَل سا، ژٕ چھُکھ پنٛنِس پانَس پھٔرِتھ گوٚمُت، ژےٚ چھَتھ ژوٗر کٔرمٕژ۔ ہاو سا اَتھ دِل کِس ٹھیلَس منٛز کیٛاہ چھُے؟ ہاو سا اَتھ دِل کِس ٹھیلَس منٛز کیٛاہ چھُے؟" ییٚلہِ ژوٗرَس رَٹان، أمِس چھِنہ تلٲشی کران۔ مےٚ تہِ کرن روزِ محشرس منٛز تلٲشی، ہاو سا اَتہِ کیٛاہ چھُے؟ ہاو سا اَتہِ کیٛاہ چھُے؟ ییٚلہِ تِم نظر کرن، ییٚلہِ تِم نظر کرن، بہٕ وَنکھ، تِم آسن نظر کران، بہٕ آسکھ ونان، بہٕ دپکھ، تُہنٛدِ نقدِ اخلاص۔ تُہۍ حض ؤنِو تھوٚد پہن تہِ، دِلُک کیٖسہٕ، دِلُک کیٖسہٕ چھُم بٔرِتھ دِلو۔ تُہنٛدِ نقدِ اخلاص چھُم بٔرِتھ دِلُک کیٖسہٕ۔ ملٲیکو، شوقہٕ سان یِیِو سا، میٲنِس یتھ دِل کِس ٹھیلس کٔرِو تلٲشی۔ میٲنِس یتھ دِل کِس ٹھیلس کٔرِو تلٲشی۔ اتہِ ہا لٔبِو نہٕ کِہیٖنۍ، اتہِ ہا لٔبِو نہٕ کِہیٖنۍ سوائے محبت اہل بیت۔ اتہِ لٔبِو نہٕ کِہیٖنۍ سوائے محبت اہل بیت، سوائے محبت فاطمہ زہرا۔ وۄنۍ مےٚ کُس مۄکلاے؟ محشر کے گیرودار۔ چھُم سُے، رٲچھ چھُم سُے۔ مےٚ رٲچھ چھُم۔ محشر گیٖر و دار، مےٚ رٲچھ چھُم سُے۔ مےٚ ہسا کرِ رٲچھ فاطمہ زہرا سلام اللہ علیہا۔ مےٚ ہسا کرِ رٲچھ جناب رسول خدا صلی اللہ علیہ وسلم در روزِ محشر۔ مےٚ ہسا کرن رٲچھ تِمے۔ کیازِ؟ کیازِ کہِ خداوندِ کریٖمن چھُ ارشاد فرمومُت۔ خداوندِ کریٖم فرماوان، "ولو انہم اذ ظلموا انفسہم جاءوک، ولو انہم اذ ظلموا انفسہم جاءوک فاستغفروا اللہ واستغفر لہم الرسول لوجدوا اللہ توابا رحیما۔" انسان پننِس نفسس پٮ۪ٹھ کوٚرتھا ظُلم؟ پننِس نفسس پٮ۪ٹھ کوٚرتھا ظُلم؟ وَل سا، یہِ دروازٕ چھُ یَلَے۔ پننِس نفسس پٮ۪ٹھ کوٚرتھا ظُلم؟ ولو انہم اذ ظلموا انفسہم جاءوک فاستغفروا اللہ۔ وَل سا، یہِ خۄداے سُنٛد توبُک دروازٕ چھُ یَلَے۔ یہِ سا خۄداوندِ کریٖم سٕنٛدِس بارگاہس منٛز کر سا توبہٕ۔ مگر خۄدایس چھُے نہٕ سیوٚدُے منٛگُن کینٛہہ، اتھ چھُے وسیٖلہٕ ضروٗری۔ فاستغفروا اللہ، خۄدایس منٛگ، مگر کِتھ کٔنۍ؟ واستغفر لہم الرسول، خۄدایس منٛگ سا، مگر وسیٖلہٕ انُن جناب رسول خدا صلی اللہ علیہ وسلم۔ اگر ژٕ خۄدایس سٕنٛدِس بارگاہس منٛز توبہٕ کرکھ، بیٚیہِ چانہِ باپتھ کرِ دعا جناب رسول خدا صلی اللہ علیہ وسلم، ژٕ لبہن خدا بہتریٖن توبہٕ قبوٗل کرن وول۔ ژٕ لبہن خداوندِ کریٖم بہتریٖن توبہٕ کرن وول۔ توے چھُ مولائے کائنات علی المرتضیٰ علیہ السلام ارشاد فرماوان، ترٛےٚ دۄہ ہسا ٲسۍ گٔمٕتۍ جناب رسول خدا صلی اللہ علیہ وسلم ییٚمہِ عالمہٕ گٔمتِس، ییٚمہِ عالمہٕ نقل کٔرمٕتِس۔ أسۍ ہسا چھِ أمۍ سٕے أتھۍ مزارس پٮ۪ٹھ، بیٚیہِ چھِ کینٛہہ اصحاب جناب امیر المومنین علیہ الصلوۃ والسلام سۭتۍ، بیٚیہِ کینٛہہ اصحاب سۭتۍ چھِ أتھۍ مزارس پٮ۪ٹھ۔ تانۍ وٕچھُکھ اکھ عرٲبیہ یِوان، یہِ عرٲبۍ وٕچھُکھ یِوان، یہِ بیوٗٹھ أتھۍ قبرِ اطہرس نِش۔ أتھۍ قبرِ اطہرس نِش بیوٗٹھ۔ اَمہِ پتہٕ چھُ زار زار ودان، زار زار چھُ ودان، زار زار چھُ ودان۔ دپان چھُس، عرض چھُس کران، یا رسول اللہ، یا رسول اللہ، تۄہے ووٚنوُ نا، تۄہے ووٚنوُ نا، تُہنٛدے زبانہِ مبارکہ منٛز درٛاو نا، اگر تۄہہِ گۄناہ چھُو کٔرمٕتۍ، پننِس نفسس پٮ۪ٹھ چھُو ظُلم کوٚرمُت، ؤلِو سا مٔنٛگِو خۄدایس۔ اگرے رسول خدا تہِ تُہنٛدِس حقس منٛز دعا کرِ، پروردگار بخشو، یا رسول اللہ، میانٮ۪ن گۄناہن تہِ گژھِ عفو۔ میانٮ۪ن گۄناہن تہِ گژھِ عفو۔ دپان ترٛیٚیہِ لٹہِ گٔیہِ امہِ قبرِ مبارکہٕ منٛز آواز۔ مولائے کائنات فرماوان، أسۍ چھِ بوزان، ترٛیٚیہِ لٹہِ گٔیہِ امہِ قبرِ مبارکہٕ منٛز آواز۔ آواز کیٛاہ گٔیہِ؟ قد غفر اللہ لک، قد غفر اللہ لک، قد غفر اللہ لک۔ خداین ہا بخشُے، خداین بخشُے، خداین بخشُے۔ اللهم صل على محمد وآل محمد۔ أسۍ کرو عرض خداوند کریمہ، شفیع محمد و آل محمد علیہ السلام، سانٮ۪ن گۄناہن کر گُزران۔ آمین۔ سانٮ۪ن گۄناہن کر گُزران۔ آمین۔ یِمو گۄناہو سۭتۍ مُصیٖبتن تہٕ بلایَن منٛز أسۍ گِرفتار، خدایا، تِمن سانٮ۪ن گۄناہن کر گُزران۔ آمین۔ یِمو گۄناہو سۭتۍ دُعا چھُنہٕ قبوٗل گژھان، خدایا، تِمن سانٮ۪ن گۄناہن کر گُزران۔ آمین۔ خدایا، شفیع محمد و آل محمد علیہ السلام، اَسہِ کٔرۍ زِ شفاعت تہِ چہاردہ معصومین پاک۔ آمین۔ اگر یہِ آو یہِ عرٲبۍ اَتھ قبرِ پٮ۪ٹھ، اَمہِ پتہٕ چھُ زار زار وَدان۔ ؤلِو، أسۍ تہِ ترٛاوو اَکھ وَدنٕچ باتھ۔ بہٕ دَپَس پانو لوٚگُم نہٕ اَتھِ کینٛہہ، گوس گُمراہ، لوٚگُم نہٕ اَتھِ کینٛہہ، گوس گُمراہ۔ حض ؤنِو عزادارو ودان ودان۔ تھپھ چھم چٲنِس دامانس، اما تھپھ چھم چٲنِس دامانس۔ رسول اللہ، اَسہِ چھِ چٲنۍ سٕے دامنس تھپھ، اَسہِ چھِ چٲنۍ سٕے دامنس تھپھ، اَسہِ مت وٲلۍزِ روزِ محشرس منٛز آگہِ سانیو لوٚگُم نہٕ اَتھِ ما تھپھ چھم چٲنِس دامنس۔ یا رسول اللہ، مےٚ چھے تھپھ کٔرمٕژ چٲنسٕے دامنس۔ آے گۄناہ گار چھُ آگہٕ سان۔ مۄکلایہِ رسول خدا۔ اما تھپھ چھم چٲنِس دامنس۔ أسۍ ونوس یا زہرا، اَسہِ چھِ چٲنسٕے دامنس تھپھ۔ یا مولا، اَسہِ چھِ چٲنسٕے دامنس تھپھ کٔرمٕژ۔ اللہ اکبر۔ اما تھپھ چھم چٲنِس دامنس۔ بیٚیہِ کیٛاہ ونوس؟ دوٚپُس آگہٕ سانیو مۄکلَے تہٕ کم سپنیا بہٕ مۄکلایہِ تہٕ کم سپنیا۔ اللہ اکبر۔ مۄکلَے تہٕ کم سپنیا۔ خزانس، خزانس چانہِ شفاعت۔ جناب زہرا کٔرِو قبوٗل۔ آمین انشاءاللہ۔ یتھ مجلس گٔے نیت فاطمہ زہرا۔ چھِ ایام، ایام چھِ جناب زہرا۔ ایام چھِ جناب زہرا۔ اللہ اکبر۔ یِہوٚے جناب زہرا۔ یِہوٚے یی وسیلہٕ پروردگارس، خدایا شفیع چھے فاطمہ زہرا السلام۔ مشکلاتن منٛز چھِ ہٮ۪نہٕ آمٕتۍ، سٲنۍ مشکلات کر آسان۔ آمین۔ سٲنۍ حاجات کر روا۔ آمین۔ خدایا شفیع جی پہلوئے مبارک فاطمہ زہرا۔ یتھ گرس منٛز چھِ بیمار، جایہِ جایہِ بیمار التماس دعا۔ پرٛٮ۪تھ بیمارس بخش شفا۔ آمین۔ یِہوٚے دوٗر دلوان گٔے فاطمہ زہرا۔ یِہوٚے دوٗر دلوان۔ یِمے آسان ایام۔ یِمن ایامن منٛز علیل چھےٚ فاطمہ زہرا۔ علیل چھےٚ جناب زہرا۔ دۄہ اکہِ چھُ مولائے کائنات مسجد منٛز نماز پران۔ تان ییٚلہِ نماز پٔرِتھ درٛاو، اتہِ وٕچھُن اکھ کنیزا چھُ دوان دوان یِوان، دوان دوان یِوان۔ یہِ وٕچھُن زار زار ودان۔ مولان فرمونس، "ژٕ کیازِ ودان؟ ژٕ کیازِ دوان؟ ژٕ کیازِ پریشان؟" دوٚپنس، "مولا، جناب زہرا چھِ بے حال گٔمٕژ۔ جناب زہرا چھِ بے حال گٔمٕژ۔ جناب زہراہس وٲتِو شاندس پٮ۪ٹھ، جناب زہرا چھِ بے حال گٔمٕژ۔" اللہ اکبر۔ ییٚلہِ شیرِ خدا گرٕ ووت، اَتہِ وٕچھُن جناب زہرا چھِ وقتِ قضا۔ ہاے، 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 ہاے۔ وقتِ قضا چھِ فاطمہ زہرا۔ مگر یِہوٚے جناب زہرا کِتھ کٔنۍ درٛاے؟ کِتھ کٔنۍ درٛاے؟ گرٕ پتہٕ گرٕ ٲس پھیران فاطمہ زہرا۔ یہِ چھُ رسول خداے سٕنٛز کوٗر۔ رسول خداے سٕنٛز کوٗر چھِ گرٕ پتہٕ گرٕ پھیران، دۄکُل باب چھِ کران۔ أکِس گرس گیا، دۄن گرن گیا، نہ۔ جناب زہرا پھیٖر 40 گرن۔ 40 گرن پھیٖر فاطمہ زہرا۔ دۄکُل باب چھِ کران، اورٕ چھِ آواز گژھان، "کم حض چھُو؟" بہٕ چھَس رسوٗلِ خۄداے سٕنٛز کوٗر۔ یا زہرا، کیٛاہ گژھِ؟ کیٛاہ گژھِ؟ مےٚ دِیِو نا گوٲہی پگاہ۔ میٲنِس حقس منٛز دِیِو نا گوٲہی۔ تُہۍ ؤنِو نا پگاہ، یہِ چھِ رسوٗلِ خۄداے سٕنٛز کوٗر۔ تُہۍ ؤنِو نا پگاہ، رسوٗلِ خۄدایَن ووٚن، علی سُنٛد اَتھٕ تھوٚد تُلِتھ، من كنت مولا فهذا علی مولا۔ اَتھ دِیِو نا گوٲہی۔ یِمو دوٚپُس، آ یا زہرا، پگاہ وٲتۍ أسۍ، أسۍ دِمو گوٲہی۔ مگر پگاہ ییٚلہِ واتان ٲس جناب زہرا، دَپان، کانٛہہ آو نہٕ برونٛٹھ کُن۔ یہِ چھُ رسوٗلِ خۄداے سٕنٛز کوٗر۔ کٲنٛسہِ دِژ نہٕ فاطمہ زہرا سٕنٛدِس حقس منٛز گوٲہی۔ اَدٕ کیٛاہ گوٚو؟ ژۄن گٲنٛٹن چھِ اِستاد فاطمہ زہرا۔ ژۄن گٲنٛٹن چھِ دربارس منٛز۔ یا یہِ نہ چھَنہٕ عام خاتوٗن۔ یا چھُ خاتوٗنِ محشر جناب زہرا۔ یا چھُ رسوٗلِ خۄداے سٕنٛز کُنہِ کوٗر۔ یا چھُ ژۄن گٲنٛٹن دربارس منٛز اِستاد۔ ژۄن گٲنٛٹن دربارس منٛز اِستاد۔ اَمہِ پتہٕ ییٚلہِ تھٔچ تہٕ لوٗس اَتھ دربارس منٛز۔ سلمانس ووٚنُن، اے سلمان، اے سلمان، یِمن وَن بہٕ کۄس چھَس ییٚتٮ۪ن اِستاد۔ یِمن وَن بہٕ چھَس رسوٗلِ خۄداے سٕنٛز کوٗر۔ یا حسین، یا حسین۔ یِمن وَن بہٕ چھَس رسوٗلِ خۄداے۔ صدا آس، آواز دِژہَس، یا زہرا، اگرے کانٛہہ ثبوٗتہ چھُے، ہاو سا، کر سا پیش۔ قبال اوس، اتھ قبالس اوس پانہٕ دستخط کوٚرمُت جناب رسوٗلِ خۄداے۔ مۄہر ٲسٕس جناب رسوٗلِ خۄداے سٕنٛز۔ یہِ اوس لیوٚکھمُت جناب رسوٗلِ خۄدایَن۔ یِہوٚے کوٚرُن پیش۔ سٲری صحابی چھِ اَکہِ اَکہِ وٕچھان یہِ قبالہٕ، اَکہِ اَکہِ وٕچھان یہِ قبالہٕ۔ دَپان، أکۍ لعیٖنَن روٚٹ اَتھَس کٮ۪تھ، أکۍ لعیٖنَن روٚٹ اَتھَس کٮ۪تھ۔ أمۍ وٕچھ، اَتھ ہا چھُ رسوٗلِ خۄداے سٕنٛز مۄہر، یہِ چھُ رسوٗلِ خۄداے سُنٛد تحریٖر۔ أمۍ کیٛاہ کوٚر؟ دَپان، أمۍ تُل تہٕ أمۍ ژوٚٹ یہِ قبالہٕ۔ یانۍ أمۍ سُنٛد یہِ قبالہٕ ژَٹُن، یانۍ أمۍ سُنٛد یہِ قبالہٕ ژَٹُن، تانۍ فاطمہ زہرا سُنٛد مَس سفید گژھُن۔ تانۍ فاطمہ زہرا ضعیف گژھُن۔ جناب زہرا سٕنٛدِ دۄکھ لد پاے۔ مجلس عزادار۔ وۄنۍ یَس یَس تسلیٖم فاطمہ زہرا۔ منٛز دُنیا فاطمہ زہرا بنیو۔ یہِ تم تہٕ باسا پنُن دود باوا۔ اکھ وۄدنٕچ آواز اکھ دِیِو نا، یِم پتہٕ پتہٕ یِم تہِ وَنان نا۔ آ بابا، دروازٕ تہِ زولہٕ ہا۔ از دُنیا اے، پریشان فاطمہ زہرا۔ مر گٔے کیس ولن گِردِ آب و باب مٔرِتھ، باب مٔرِتھ۔ باب مٔرِتھ کِس آیہِ۔ باب مٔرِتھ کِس آیہِ۔ تیُتھ دوس پیوس ییٚلہِ ییٚمہِ عالم گوس، ذوالجلالہ باب رسول۔ باب گوٚو ییٚمہِ عالمہٕ فاطمہ زہرا۔ جناب زہرا گٔے بے قرار۔ اَمہِ پتہٕ چھِ راتھ دۄہ ودان۔ راتھ دۄہ چھِ ودان رسول خداے سٕنٛز کوٗر۔ یِم مدینٕکۍ لوٗکھ گٔے جمع۔ یِم آے مولایہِ کائناتس نِش۔ عرض کوٚرہس، مولا، فاطمہ زہرا چھِ دۄہس ودان، اَسہِ چھُ کار راوان، راتس چھِ ودان، اَسہِ چھُ آرام راوان۔ ودنہٕ دِتُکھ نہٕ جناب زہراہس۔ اَمہِ پتہٕ کیٛاہ کوٚر شیرِ خداین؟ بنوو بیت الاحزان، غمُک گرٕ۔ مدینہٕ نٮ۪بر اوس اکھ کُلا، أتھۍ کُلِس تل بنووُن یہِ بیت الاحزان۔ جناب زہرا چھِ حسنینن تُلان، یہِ چھِ گژھان اتھ بیت الاحزانس منٛز ودنہِ۔ شام چھُ گژھان، یہِ چھُ واپس یِوان۔ جناب زہرا راتس ونان، کر کھسہِ آفتاب، بہٕ گژھٕ ہا ودنہِ پننِس بابس۔ مگر عزادارو، ظُلم کوٗتاہ اوس؟ ظُلم اوس یوٗتاہ، ظُلم لارِ آو سُہ کُل تہِ ژٹنہٕ، یتھ کُلِس تل ودان ٲس فاطمہ زہرا۔ ہے، وۄنۍ کوٚت گژھِ؟ ہے، وۄنۍ کوٚت گژھِ؟ وۄنۍ کۄس جاے چھِ یتھ جایہِ ودِ فاطمہ زہرا؟ ادٕ کوٚت گژھِ؟ ادٕ کوٚت گژھِ؟ تَلہٕ حظ ؤنِو ودان ودان۔ دپان مر گوٚو ہٮ۪تھ حسنہ۔ عزادارو، کٔرِو حرکت کیٛاہ؟ صبر، جزا دِنو فاطمہ۔ یہِ فریاد وَنان، فریاد وَنان۔ اَدٕ اوس گژھان رسول خداے سٕنٛز قبرِ پٮ۪ٹھ۔ اَتہِ دیُتُن فریاد، فریاد بوز حظ، فریاد بوز۔ اَتہِ دیُتُن فریاد، فریاد کیٛاہ دیُتُن؟ اَدٕ دے قبرِ پٮ۪ٹھ بابس فریادا، فریاد۔ یہِ دِل نوازو، دِل نوازو۔ میانہِ بابا دِل نوازو۔ بس یتھ جملس پٮ۪ٹھ چھُ ودُن، یتھ جملس پٮ۪ٹھ۔ پتہٕ مہٕ ؤدِو تُہۍ۔ ہاے۔ مگر یتھ جملس پٮ۪ٹھ دیٖزِ تسلی فاطمہ زہراہس۔ قبرِ پٮ۪ٹھ چھِ استاد جناب زہرا۔ ونان چھَس، بابا، میانہِ بابا، وَلہٕ بہٕ وَنے ستم پنٕنۍ۔ وَلہٕ بہٕ وَنے مےٚ کیٛاہ کیٛاہ کوٚر۔ وَلہٕ بہٕ وَنے بابا مےٚ کیٛاہ کوٚر۔ اکھ رۄٹہٕ ہم میراث۔ ژوٚٹ ہم کباب۔ وۄنۍ چھُ وَدُن، وۄنۍ چھُ وَدُن۔ ودان، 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 یہِ دروازو، دروازو۔ بیٚیہِ زول ہم دروازو۔ اکھ رۄٹہٕ ہم میراث، ژوٚٹ ہم کباب۔ دروازو۔ بیٚیہِ زول ہم دروازو۔ بیٚیہِ زول ہم دروازو۔ وقتِ قضا ووت جناب زہرا۔ ووتُس ییٚلہِ نزدیٖک وقتِ قضا، ؤنِو یہِ شیرِ خۄدا۔ ناد دِتھ اوٚنُن شیرِ۔ اَمہِ پتہٕ چھِ وصیت کران۔ اکھ وصیت وَن تِمن، یِم یتھ مجلس منٛز سادات چھِ، تِمن چھِ یہِ وصیت۔ یا زہرا، یا زہرا، وصیت ما چھِ کرٕنۍ کانٛہہ؟ یا علی، میٲنۍ اکھ وصیت چھِ تِمن، قیامتس تام یِم میٲنۍ اولاد یِنہٕ وٲلۍ چھِ، قیامتس تام یِم میٲنۍ اولاد یِنہٕ وٲلۍ چھِ۔ سید صٲب روز حظ پننہِ جایہِ استاد۔ قیامتس تام یِم میٲنۍ اولاد یِنہٕ وٲلۍ چھِ، قیامتس تام ییٖتیٛاہ تہِ میٲنۍ اولاد یِن، یا علی، تِمن ؤنۍ زِ موج فاطمہ زہرا چھُو سلام سوزان۔ بیٚیہِ کیٛاہ وصیت یا زہرا؟ بیٚیہِ کیٛاہ وصیت؟ سلام کٔر جناب زہران، بیٚیہِ کیٛاہ وصیت؟ یا شام کیا کیا ہو جناب۔